ہیلو ہیلو ہے ژے ون نا دے مول سو پھرن گی برابر اد کرو ٹھیک خاندر بوزو اد مے لوگ یو مول سو پھرن اد سی گسا مے کھرو تی بوڑی پتہ کر مے بیاکھ چیز کام ہے مے تل سہ پھیرن تو نیوم اس نا ہمسایہ ییتی سٕژ مے نیو سہ تمہ سی نش تو کروم ژھوٹا پانس برابر اد گوس بہ مٲلس نش سہ لٲگتھ دوپمس مولا وچھ مے گو پھیرن برابر کر مے خاندر تم دوپ ژٕ مہ گوکھ جان مرگ ژٕ مہ چھکھ پاگل گوٚمت ژےٚ کپٲرۍ گوٚو یہِ برابر دوٚپُن تلا یہِ کر ژٕ نیبر تٔمۍ ییٚلہِ مےٚ نیبر کوٚڑ نہ پھیرن تٔمۍ لوگ سُہ پانس تہِ وۄنۍ تٔمِس کوٚتس تانۍ گژھان سُہ تُنڈ سٕے تام ژھنس بہٕ تٔکِتھ دوٚپُن یہِ کیاہ چھُ یتھ پھیرنس خٲطرٕ بِچٲری ژٕ چھُکھ دربہٕ در گوٚمُت تٔمۍ ووٚن مےٚ بیاکھ چیٖز مےٚ فٲتر کتھ دوٚپُن ییٚمہِ ساتہٕ ژٕ پَنٕنٮ۪ن کۄٹھٮ۪ن پٮ۪ٹھ گژھکھ کھڑا اد کرے بہٕ خانٛدر توٚتانۍ کرے نہٕ کیٚنٛہہ ہے ژےٚ چھا کٲنٛسہِ دِمو تیٚلہِ کیاہ گژھِ نہ لُکُے در کۄٹھٮ۪ن پٮ۪ٹھ کھڑا تُل ژٕ وٕچھ مےٚ کیاہ چھُ دَپان پَنٕنٮ۪ن وٕنکیٚس تہِ چھُس بہٕ پَنٕنٮ۪ن کۄٹھٮ۪ن پٮ۪ٹھ کھڑا نوکری کر رۄپیہِ دہ کماو کانٛہہ کاربار کر اد کرے خانٛدر رۄپیہِ دہ چھے مےٚ نہ کماونی اگر خانٛداری صبحس رۄپیہِ دہ مَنگی ژٕ کیاہ دِکھ تٔمِس کشمیٖرس منٛز ژےٚ پیی چھے ییٚتہِ چھا کانٛہہ نوکری ییٚتہِ چھا مُلازمت چھا ییٚتہِ کانٛہہ یتھ کشمیٖرس منٛز تہٕ بہٕ کرٕ نوکری اہن کاربار آسہِ کرُن تہٕ مگر نوکری ووکری نہ چھے نہٕ ییٚتہِ کُنہِ پٲدٕ گٔمٕژ بلاوٕے چھُ ژٕ بلاے کرو سا کیٚنٛہہ وۄنۍ سوزن مےٚ یِم یورے کٲنٛسہِ بلاوٕے ہے نا بیٚہہ نہ بیٚہہ ژٕ پھسکھ.